اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ میں ماسٹر عبدالرشید وانی، UPS پنیارو سے ہوں۔ میرا جو آج کلاس ہے وہ ہے پانچویں جماعت، موضوع ہے گرامر کی باتیں، تاریخ ہے 27 جولائی۔ بچو، آپ جانتے ہیں کہ کلمے کی چھ قسمیں ہیں: اسم، فاعل، حرف، ضمیر، صفت، مطلق فاعل۔ اچھا گوٚبرو، وۄنۍ کَرٕ بہٕ یِم اَکہِ اَکہِ ڈِفاین۔ گۄڈٕ کَرٕ بہٕ ڈِفاین اسم کیٛاہ گوٚو۔ اسم وہ کلمہ ہے جو کسی نام کو ظاہر کرے۔ اسم حض چھُ سُہ کلمہٕ یُس کُنہِ ناوَس ظٲہِر کَرِ، مثلاً لڑکا، اونٹ وغیرہ۔ اچھا، بیٛاکھ چھُ دوٚیِم فاعل۔ وہ کلمہ ہے جو زمانے کے تعلق کے ساتھ کسی کام کو ظاہر کرے، یعنی فاعل گٔے کٲم، یُس زمانہٕ کِس حساب وَننہٕ یی، مطلب کٲنٛسہِ آسہِ کٲم کٔرمٕژ، کانٛہہ آسہِ کٲم کَران، کٲنٛسہِ آسہِ کٲم کَرٕنۍ۔ فار ایٚگزامپٕل، کھائے گا، سُہ ہسا کھیٚیہِ، یعنی أمِس چھُ کَرُن، أمِس چھُ کھیوٚن۔ لکھتا ہے، سُہ چھُ لیکھان، یہِ چھُ پرٛزَنٛٹ۔ پڑھتا تھا، یہِ چھُ پاسٹ، أمۍ چھُ پوٚرمُت۔ اَتھ چھِ وَنان گوٚبرو فاعل۔ ترٛیٚیِم چھُ گوٚبرو حرف۔ حرف وہ کلمہ ہے جو ایک جملے میں اسموں اور فاعلوں کو آپس میں ملاتا ہے۔ حرف ہسا چھُ سُہ کلمہٕ یُس اسمن یعنی کہ ناوَن اور فاعلن بیٚیہِ کامہِ آپس میں ملاتا ہے، پانہٕ ؤنۍ رلایہِ۔ مثلاً کا، کی، کے وغیرہ۔ ترٛیٚیِم چھُ گوٚبرو ضمیر۔ ضمیر وہ کلمہ ہے جو کسی اسم کے بدلے استعمال کیا جائے۔ ضمیر ہسا چھُ سُہ کلمہٕ یُس اسمٕکۍ یعنی أکہِ ناوٕ کہِ بدلہٕ استعمال یی کرنہٕ، مثلاً وہ، ہم، تم وغیرہ۔ پتہٕ گوٚو ژوٗرِم، پوٗنٛژِم صفت۔ صفت وہ کلمہ ہے جو کسی اسم کے بارے میں کچھ بتائے۔ صفت ہسا چھُ سُہ کلمہٕ یُس کٲنٛسہِ اسمس کِس بارس منٛز کینٛہہ وَنہِ، یعنی کہِ کُنہِ ناوٕ کِس بارس منٛز کینٛہہ وَنہِ کہ وہ کیسا ہے، کہِ سُہ کیُتھ چھُ۔ مثلاً، اچھا لڑکا، بڑا سانپ، سفید چادر۔ وٕچھ سا، اچھا چھُ یَتھ منٛز صفت، اچھا لڑکا، بڑا سانپ، بڑا چھُ یَتھ منٛز صفت، سفید چادر، سفید چھُ یَتھ منٛز صفت۔ پَتہٕ چھُ شیٚیِم گوٚبرو فاعل۔ وہ کلمہ ہے جو کسی فاعل کے بارے میں کچھ بتائے۔ فاعل ہسا چھُ سُہ کلمہٕ یُس کٲنٛسہِ کامہِ کِس بارس منٛز کینٛہہ وَنہِ۔ مثلاً، وہ تیز دوڑتا ہے، اکرم صاف لکھتا ہے وغیرہ۔ وٕچھ سا گوٚبرو، وہ تیز دوڑتا ہے، اَتھ منٛز چھُ کُس مطلق فاعل چھُ اَتھ منٛز؟ تیز، یعنی کہِ تیز چھُ اَتھ منٛز مطلق فاعل۔ اکرم صاف لکھتا ہے، اکرم ہسا چھُ لیکھان صاف، اَتھ منٛز کُس چھُ مطلق فاعل؟ صاف۔ گوٚو اُمید چھِ تۄہہِ آسیو یہِ سمجھ آمُت۔ تہٕ باقٕے گرٛیمر پَرو أسۍ پَگاہ بیٚکِس کلاسَس منٛز، ٹایم چھُ کَم۔ تہٕ یہِ ٲسۍزیو نوٹ کاپہِ پٮ۪ٹھ کَران نوٹ، بیٚیہِ گژھِ یاد کَرُن یہِ، بیٚیہِ گژھِ سَمجھُن۔ باقٕے بَس۔